مولوی صٲب، اَسہِ حظ ٲس عرض رژھا اکھ۔ ژٕ وَن اَسہِ اکھ کتھا، یُس یہِ ماہِ مُبارکُک رٮ۪تھ چھُنہٕ حظ، یَتھ منٛز کیٛازِ دوران سٲلِم مسجدن منٛز تہٕ پٔتمٮ۪ن رٮ۪تن چھِنہٕ گژھان یِمن کَہَن رٮ۪تن کِہیٖنۍ؟ او، ژےٚ چھُے نا پتہ یو؟ کیٛاہ؟ یِمن رٮ۪تن یُس ماہِ مُبارک رٮ۪تھ چھُنا، تَمہِ پتہٕ چھِنا رٮ۪تھ یِوان، تِمن چھِ آسان یِم شیطان کران زنٛگن قُلُف۔ اچھا۔ پٮ۪ٹھ ترٛاوان ڈبل لیپ۔ اچھا۔ پتہٕ چھِ وۄتھان تِم 9 بجہِ، دَپان، وُنہِ آوا گاش؟ وَن حظ۔ اَتھ رٮ۪تَس چھُ یِہوٚے فضیٖلت۔ اہن حظ۔ قۄدرتی یُس نہٕ زانٛہہ آسہِ نٮ۪ماز پَران، سُہ تہِ چھُ پَران اَتھ رٮ۪تَس منٛز۔ اہن حظ۔ یہِ تہِ چھِ اللہ تعالیٰ سٕنٛز فضیٖلت۔ اَتھ منٛز چھُ شیطان تمام یِوان گنٛڈ کرنہٕ، یِوان بنٛد کرنہٕ۔ یِم أکِس اِنسانَس تنٛگ آسان شیطان کران، سُہ چھُ تِمن نِش گژھان آزاد۔ آزاد۔ سُہ چھُ واتان مسجد۔ مگر اللہ تعالیٰ چھُ أمِس دِوان یہِ موقعہٕ تاکہِ یہِ سُدھارِ پنٕنۍ زندگی۔ یہِ چھُ اکھ رٮ۪تھا دِوان أمِس یہِ اکھ محنتُک، اَتھ منٛز سُدھارِ یہِ پنُن پان، یہِ بنایہِ پنُن پان نٮ۪مٲزۍ۔ اہن حظ۔ بیٚیہِ چھُ روزدار روزُن فرض، یہِ نہ چھُنہٕ معاف واف کِہیٖنۍ۔ اَتھ ہے اللہ تعالیٰ حسابس۔ وۄنۍ کرو أسۍ دُعا، تُہۍ کٔرتو آمیٖن۔ رۄبا، اَسہِ دِ ماہِ رمضانس منٛز روزدار روزنُک توفیٖق۔ آمیٖن۔ اَسہِ دِ نیک کامہِ کرنُک توفیٖق۔ آمیٖن۔ سانٮ۪ن یارن دوستن دِ روزدار روزنُک توفیٖق۔ آمیٖن۔ رۄبا، اَسہِ دِ مسجد شریٖف آباد تھاونُک توفیٖق۔ یا اللہ۔ تہٕ باقٕے۔